ییٚمہِ ساتہٕ صاحبِ ایمان مران چھُ، ییٚمہِ ساتہٕ صاحبِ ایمان انتقال چھُ کران، صاحبِ ایمان، بہٕ چھُس نہٕ عام مُسلمان سٕنٛز کتھ کینٛہہ کران۔ صاحبِ ایمان ییٚمہِ ساتہٕ دُنیا نِش کیٛاہ چھُ کران؟ انتقال چھُ کران۔ دُنیایہِ فٲنی نِش چھُ کران انتقال، چھُنہٕ مران، انتقال چھُ کران بیٚکِس عالمس کُن۔ یہاں سے منتقل ہوتا ہے دوسرے عالم کی طرف۔ عالم فانی سے منتقل ہوتا ہے عالم بقا کی طرف، مرتا نہیں ہے۔ عالم فانی سے منتقل ہوتا ہے عالم بقا کی طرف، جب منتقل ہوتا ہے، اس کو بیچ میں، اور یہ مومن جو ہوتا ہے، اس کا روح کہاں لیا جاتا ہے؟ اس کا روح علیین میں لیا جاتا ہے۔ بخلاف کافر اور نافرمان کے، بخلاف کافر اور نافرمان کے، اس کا روح لیا جاتا ہے سجین میں۔ یہ قرآن ہے۔ أمۍ سُنٛد روح چھُ یِوان نِنہٕ کوٚت؟ مومن سُنٛد روح کوٚت چھُ یِوان نِنہٕ؟ لیکن مومن کے روح کو علیین تک پہنچنے میں ہزاروں حجابات طے کرنے ہوتے ہیں، ہزاروں منازل طے کرنے ہوتے ہیں۔ تب یہ پہنچتا ہے کہاں؟ أمِس چھِ مومن سٕنٛدِس، میٛٲنۍ کتھ سمجھ، بہٕ چھُس تۄہہِ تاران لفظِ شہید فکرِ۔ مومن سٕنٛدِس روحس چھِ آسان علیینس تامتھ واتنٕکۍ ساسہٕ بٔدۍ پردٕ چھِ أمِس کرٕنۍ طے۔ ادواتہِ کوٚت؟ یِم پردٕ کَمِکۍ چھِ آسان؟ یِم چھِ آسان عملی۔ اعمالن ہٕنٛدۍ پردٕ چھِ درمیانس منٛز حٲیِل۔ کارکردگی ہٕنٛدۍ پردٕ چھِ درمیانس منٛز حٲصِل۔ صاحبِ ایمان چھُ، مگر ساسہٕ بٔدۍ پردٕ چھِ أمِس درمیانس منٛز حٲیِل یِوان۔ ییٚلہِ تِم پردٕ پار، تِم دروازٕ، تِم باب پار گژھن، تِم منزل طے گژھن، أمِس چھِ ہر جایہِ لگان آڈِٹ، چیکنگ چھِ گژھان۔ ییٚلہِ أکِس جایہِ چُنٛگی وٲلۍ ترٛاونس، آڈِٹ وٲلۍ ترٛاونس، پتہٕ واتہِ بیٚکِس دروازس پٮ۪ٹھ، پتہٕ واتہِ، ییٚلہِ یِم تہِ ترٛاونس، پتہٕ واتہِ بیٚکِس بابس پٮ۪ٹھ، ییٚلہِ یِم تہِ ترٛاونس، پتہٕ واتہِ بیٚکِس بابس پٮ۪ٹھ۔ ایسے ہی ہزاروں باب اس کو، ہزاروں منزل مومن کو طے کرنے ہوتے ہیں۔ پتہٕ واتہِ تتھ جایہِ علیینس منٛز۔ بخلاف شہید کے، شہید کو شہید اس لیے کہا جاتا ہے، شہید کہتے ہیں حاضر ہونے کو۔ شہید جو ہوتا ہے، یہ ایک طرف سے جاں بحق ہوتا ہے، دوسری طرف سے یہ اللہ کی بارگاہ میں حاضر ہوتا ہے۔ اس کو کوئی پردہ طے نہیں کرنا، کوئی حجاب اس کو بیچ میں نہیں آتا، کوئی منزل اس کو بیچ میں، کوئی مشکل اس کو بیچ میں نہیں آتا۔ ایک طرف سے یہ اللہ کی راہ میں اپنے جان کو پیش کرتا ہے، دوسری طرف یہ کہاں شہید بنتا ہے، کہاں حاضر ہوتا ہے۔ گویا شہید کو شہید اس لیے کہا جاتا ہے، یہ شہید باللہ ہوتا ہے، یہ خدا کے دربار میں حاضر ہوتا ہے، یا مشہود باللہ ہوتا ہے۔ خدا کے دربار میں ایسی حاضری لیتا ہے، أمِس چھُنہٕ درمیانس منٛز کانٛہہ حٲیِل، کانٛہہ پردٕ چھُنہٕ أمِس درمیانس، کانٛہہ منزلٕے چھُنہٕ أمِس درمیانس منٛز، کانٛہہ مُشکِلٕے چھُنہٕ أمِس درمیانس منٛز یِوان۔ ابن ماجہُک چھُ حدیث۔ حضرت جابر چھُ رضی اللہ تعالیٰ عنہ کران حدیث مبارکٕچ روایت۔ فرماو، ییٚمہِ ساتہٕ میون باب صٲب حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ جنگِ احدس منٛز یِم شہید گٔے، بہٕ اوٚنُس حضوٗرو ناد دِتھ، یا جابر، الا اخبرک ما قال اللہ تعالیٰ لاباک۔ اے جابر، ژٕ ما بوزکھ اللہ تعالیٰ ہن کیٛاہ فرموو چٲنِس مٲلِس؟ یہِ چھُ سُہ عالم، یُس عالم برزخُک عالم چھُ۔ حضرت عبداللہ گوٚو شہید۔ أمۍ سُنٛد نیٚچوٗ چھُ کران روایت، جابر ابن عبداللہ، کتاب الجہادس منٛز، ابن ماجس منٛز، امام قزوینین اوٚن رضی اللہ عنہ رحمہ اللہ ابن ماجس منٛز حدیث۔ ؤنِو حظ حضوٗرو ناد دِتھ، فرمووُکھ، یا جابر، الا اخبرک ما قال اللہ تعالیٰ لأبیک؟ اے جابر، ژٕ ما بوزکھ اللہ تعالیٰ ہن کیٛاہ فرموو چھُ، اللہ تعالیٰ کیٛاہ ووٚنُن چٲنِس مٲلِس؟ یہِ کس چھِ خبر؟ گویا حضوٗر چھِ اتھ پٮ۪ٹھ شاہد۔ حضوٗر چھِ وٕچھان سورُے، مناظر کران، مُشاہدٕ کران۔ اکھ شخصا گوٚو شہیٖد، وۄنۍ کوٚت نیوٗکھ أمۍ سُنٛد روح؟ یہِ کوٚت واتنووُکھ؟ یہِ ووت قربِ الہیس منٛز۔ یہِ ووت کوٚت ووت؟ اللہ تعالیٰ ہس نِش، قربِ الہیس منٛز۔ أمِس پیوٚو نہٕ درمیانس منٛز کانٛہہ منزل یا کانٛہہ پردٕ طے کرُن۔ امہِ منزلٕچ، خۄداے سٕنٛدِ دربارٕچ کس چھِ پتہ؟ حضوٗر چھُ فرماوان جابرس، بہٕ ما ونے کیٛاہ فرمونس خۄدایس؟ یزار تھوٚد تھاون والیو، یِم ونان چھِ حضوٗرن چھُنہٕ علمِ غٲب کینٛہہ۔ تَلہ مےٚ سۭتۍ کٔرِو اَتھ حدیٖثَس پٮ۪ٹھ بحث۔ مےٚ توٚریو حدیٖث فِکرِ؟ مےٚ چھا یِوان یہِ سمجھ کِنہٕ تۄہے چھُو آمُت سمجھ؟ حضرت جابرس چھُ حضوٗر فرماوان، الا اخبرک ما قال اللہ لأباک۔ اے جابر، بہٕ ما ونے ژےٚ خۄدایَن کیٛاہ فرمو چٲنِس مٲلِس؟ حضرت جابر چھُ فرماوان، مےٚ کوٚر عرض، یا رسول اللہ، مےٚ فرمٲیِو حظ، کیٛاہ فرمو اللہ تعالیٰ ہن ییٚمہِ ساتہٕ میون مول آو، میٲنِس مٲلۍ سُنٛد روح آو دربارِ قدرتس منٛز شہیٖد، جنگِ احدس منٛز شہیٖد گژھنہٕ پتہٕ حٲضِر کرنہٕ، پیش کرنہٕ۔ فرمونس، یا عبدی تمن علی اعطاک۔ اے میانہِ بندٕ، تَلہ کر آرزو، کیٛاہ گژھی ژےٚ، بہٕ کرے عطا۔ چٲنِس مٲلِس فرمووُن، اے میانہِ بندٕ، ژٕ کر آرزو، بہٕ کرے عطا ژےٚ۔ أمۍ کیٛاہ کوٚر؟ حضرت جابر سٕنٛدِ مٲلۍ حضرت عبداللہن کیٛاہ کوٚر آرزو؟ أمۍ کوٚر آرزو، یا اللہ، مےٚ سوز ژٕ دُنیاہس پٮ۪ٹھ بیٚیہِ واپس۔ اقتل ثانیا فی سبیلک، بہٕ گژھٕ ہا دُبارٕ چانہِ وتہِ منٛز شہیٖد۔ بہٕ گژھٕ ہا دُبارٕ۔ یہِ کُس چھُ فرماوان؟ یہِ چھُ تاجدارِ کائنات فرماوان۔ کس؟ کینٛہہ چھُنہٕ سمجھ۔ یہِ چھُ تاجدارِ کائنات فرماوان کس؟ حضرت جابرس رضی اللہ عنہ، أکِس پننِس صحابیس، ییٚمۍ سُنٛد مول شہیٖد گوٚو کتھ جنگس منٛز؟ غزوہ احدس منٛز۔ دوٚپنس، اللہ تعالیٰ ہن فرموو أمِس، میانہِ بندٕ، کر آرزو، تمن، کر تمنا، کر آرزو، منٛگ کیٛاہ گژھی۔ اعطاک، بہٕ کرے عطا ژےٚ۔ یہِ چھُ ونان، میانہِ خۄدایہِ، مےٚ سوز تہٕ دُنیاہس پٮ۪ٹھ، میون آرزو چھُ تمنا یہِ، مےٚ سوز تہٕ دُنیاہس پٮ۪ٹھ۔ اقتل ثانیا فی سبیلک، بہٕ گژھٕ ہا دُبارٕ شہیٖد چانہِ وتہِ منٛز۔ اللہ تعالیٰ چھُ جوابس منٛز فرماوان، یا چھُ خۄدا فرماوان حضرت جابرس، جابر سٕنٛدِ، حضرت عبداللہ سٕنٛدِس روحس۔ اتہِ کُس چھُ بوزن وول؟ اتہِ کُس چھُ بوزن وول؟ کُس چھُ بوزن وول؟ جواب ؤنِو، کُس چھُ بوزن وول؟ یہِ چھُ ونان عالم الغیب نبی، یُس چھُ فرماوان، اوتیت علم الاولین والآخرین، مےٚ آو اولینن تہٕ آخرینن ہُنٛد علم عطا کرنہٕ۔ یہِ چھُ جابرس ونان، ولہٕ بہٕ ونے اللہ تعالیٰ ہن کیٛاہ فرموو چٲنِس مٲلِس، کیٛاہ چھُس فرماوان۔ تۄہہِ یِوان کینٛہہ حضوٗرن ہٕنٛز عظمت تہٕ حضوٗرن ہُنٛد مقام پہچان کینٛہہ گژھان؟ کینٛہہ چھُوا پٮ۪وان پَلہِ؟ تِمن لوٗکن ہُنٛد تہِ چھُوا تۄہہِ یِوان سمجھ، یِم لوٗکھ تۄہہِ وَنان چھِو، حضوٗر مہٕ مٲنِو عالم الغیب؟ یہِ ہسا چھُ کُفر۔ بہٕ چھُس حدیث وَنان، حدیثٕچ چھُس بہٕ کران تشریح۔ دَپان چھُس، جابر، یہِ چھُ مےٚ نِش قاعدٕ بٔنِتھ، یِم یور آمٕتۍ چھِ برزخس منٛز، تِم چھِنہٕ واپس یِوان سوزنہٕ۔ بیٚیہِ کینٛژھا منٛگ۔ حضرت جابر چھُ، حضرت عبداللہ چھُ کران عرض، یا اللہ، فابلغ عنی من خلفی، میانہِ خۄدایہِ، تیٚلہِ واتناو میانہِ طرفہٕ تِمن شیٚچھ، یِم مےٚ پتہٕ کُن روٗدۍ، یِم چٲنۍ بنٛدٕ پتہٕ کُن روٗدۍ۔ حدیث منٛز آمُت چھُ، پتہٕ سپٕز یہِ آیت نٲزِل، "ولا تقولوا لمن يقتل في سبيل الله أمواتا بل أحياء عند ربهم يرزقون۔" مہ ؤنِو، حضرت عبداللہ سوٗزوٕ اَسہِ یہِ چِٹھۍ۔ خۄداے سٕنٛدٮ۪ن بنٛدن تہٕ نبی سٕنٛدٮ۪ن اُمتین سوٗزٕن یہِ چِٹھۍ، "ولا تحسبن الله قتلوا في سبيل الله۔" اے لوٗکو، بہٕ آسو تۄہہِ چِٹھۍ سوزان۔ وۄنۍ حضرت عبداللہن چِٹھۍ کس؟ اے خۄدایس حض ؤنِن چِٹھۍ۔ ووٚننس، ژٕ وَن، یِم مےٚ پتھ کُن روٗدۍ پننٮ۪ن بنٛدن، بیٚیہِ نبی سٕنٛدٮ۪ن صحابن، نبی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اُمتین، تِمن وَن چِٹھۍ۔ "ولا تقولوا لمن يقتل في سبيل الله أمواتا۔" یِم اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز شہیٖد سپٕدۍ، تِم چھِنہٕ مۄردٕ، بلکہِ چھِ اللہ تعالیٰ سٕنٛز چھِنہٕ کیٛاہ؟ زِندٕ۔ تِمن چھُ اللہ تعالیٰ سٕنٛدِس دربارس منٛز رِزق یِوان دِنہٕ۔ یہِ کُس سوزان چِٹھۍ؟ حضرت جابر سُنٛد مول، حضرت عبداللہ۔ چِٹھۍ کس چھُ ونان؟ خۄدایس۔ مگر اَسہِ چھُ ونان رسول خدا۔ ابن ماجہس منٛز چھُ حدیث حضرت جابر سٕنٛدِ روایت۔ اَسہِ کُس چھُ وَنان؟ اَسہِ چھُ حضرت آن حضور صلی اللہ علیہ وسلم چِٹھۍ بوزناوان۔ اللہ تعالیٰ ہن کٔر یِہوٚے آیت نٲزِل۔ بہرحال شہیٖد چھِ وَنان، اَوَے سبب شہیٖد، شہیٖد، یہِ چھُ اَکہِ طرفہٕ انتقال، اَکہِ طرفہٕ پَنُن زُو دِوان، بیٚکہِ طرفہٕ چھُ یہِ حٲضِر سپدان دربارِ قدرتس منٛز، علیینس منٛز واتنس، أمۍ سٕنٛدِس روحس چھُنہٕ درمیانس منٛز کانٛہہ حجاب آسان، کانٛہہ پردٕ آسان، کانٛہہ مُشکِل آسان، کانٛہہ منزل آسان۔ اَکہِ طرفہٕ چھُ یہِ جان دِوان، بیٚکہِ طرفہٕ چھُ یہِ خۄداے سٕنٛز زیارت کران، بیٚکہِ چھُ اللہ تعالیٰ سۭتۍ ہم کلام سپدان، بیٚکہِ طرفہٕ چھُ أمِس اللہ تعالیٰ پنُن احسان تہٕ پننہِ نعمتہٕ پیش کران۔ کس؟ أمِس شہیٖدس یُس راہِ حقس منٛز شہیٖد سپد۔